ییٚمہِ ساتہٕ امریکہس منٛز گُستٲخی حضور علیہ الصلوۃ والسلامن ہٕنٛز کٔرٕکھ، تمہِ دۄہ اوسُس بہٕ کِہِرۍ بل پرناوان جمعہ، ییٚلہِ جلوٗس کوٚڑ، تتہِ چھِ سِکھ تہِ۔ ییٚلہِ سِکھ گٔے جمع، مےٚ ووٚن، "نام لیو جس بکش، کاکرو چوگ ناتا، پنج گن کرو کاٹو بیس بنا، نانک بچے سو نو گنے، دو اس میں ملاو، اس بزرگ کے نام سے نام محمد بنا۔" مےٚ پیٚیہِ گُروٗ نانک سٕنٛز ریفرنس دِنۍ۔ اگر بہٕ عظمت مصطفیٰ چھُس بیان کران، سُہ کیازِ آسہِ نہٕ سِکَن ووٚنمُت؟ سُہ کیازِ آسہِ نہٕ کٲنٛسہِ ہیٚنٛدۍ ووٚنمُت؟ نہ چھُ مےٚ ہیٚنٛدِس سۭتۍ غرض، نہ سِکَس سۭتۍ، مےٚ چھُ نبیَس سۭتۍ غرض۔ تۄہہِ چھا توجہ؟ مشکاتس منٛز چھُ حدیث، اب دیکھیے اس کی دلیل دیتا ہوں، اس کی دلیل دیتا ہوں۔ رس وُتھا اوسس، گستاخی معاف، رس وُتھا اوسس، تھوڑا پر، مطالعہ کر۔ تھزٕ گاڑِ مان لکشہِ ان، لچھِ بٔدِس ان کِتابہٕ۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ بہٕ چھُس نہٕ کٲنٛسہِ پٔٹِکیوٗلر شخصس ونان، یاد تھٲیزیو، پرٛٮ۪تھ کٲنٛسہِ تٔمِس ییٚمِس نہٕ صلٲحیت، فطانت، ذہانت، آداب، ییٚمِس نہٕ خبر آسہِ جمعہ دۄہ چھا خطبہٕ لوٗر رٹٕنۍ دٔچھنِس کِنہٕ یہِ چھُ رٹان دٔچھنِس۔ فقہ کیٛاہ ونان؟ یہِ چھُ عوامس عقاید سمجھاوان، ییٚمِس نہٕ پتہ کہِ خطبس دوران چھُ جمعہ دۄہ مقتدیس وٕچھُن مولوی صٲبس کُن، چشمن منٛز چشمہٕ ترٛاونہِ، مولوی صٲبس ترٛاونہِ یِہنٛزن چشمن منٛز چشمہٕ۔ یہِ چھُ ونان، کلہٕ تھاو بۄن، کیازِ بہٕ چھُسے کِتابہِ پٮ۪ٹھ پران خطبہٕ، غلطی ما گژھم۔ ژٕ چھُکھ پوٚرمُت لیوٚکھمُت جوان۔ ژٕ کر تحقیق۔ چشمہٕ مُژراو جوانا۔ تُہۍ چھِوا ییٚتہِ؟ بیٚیہِ سا گۄڈٕنِکِس خطبس تھٲیزِ یِتھ پٲٹھۍ اَتھٕ، دوٚیمِس تھٲیزِ یِتھ پٲٹھۍ۔ یقعد کما یقعد فی القعدہ، الفتاوی الہندیہ۔ فتاویٰ عالمگیری، یۄس عربہٕ کیو تہٕ عجمہٕ کیو اورنگزیب عالمگیر علیہ الرحمن 500 فقہا جمع کٔرِتھ فتاویٰ عالمگیری گٔے جمع۔ 500 فقہا کہہ رہے ہیں کہ یِتھ پٲٹھۍ اتحیاتس منٛز چھُ بیٚہوان، یِتھے پٲٹھۍ چھُ دۄشوٕنی خطبن منٛز بِہُن۔ نہ تو نے فقہ پڑھا، نہ حدیث پڑھی، نہ قرآن پڑھا۔ محنت کر، پَر، مطالعہ کر۔ تۄہہِ چھا توجہ؟ بوٗزِو وۄنۍ حدیث۔ یہِ چھُ مشکاتس منٛز حدیث، روایت کران سیدنا ابو۔ تو جوانو، یہ چیز ذہن سے نکالو۔ ییٚتٮ۪ن تہِ عظمت مصطفیٰ آسہِ، صلی اللہ علیہ وسلم، سۄ ٲسۍتن کٲنٛسہِ تہِ لیٚچھمٕژ، پرو، بیان کرو۔ تۄہہِ چھا توجہ؟ ذہن ترٲیِو، ذہن ترٲیِو یَلہٕ۔ اور یہِ دلائل دِنُک طریقہٕ، یُس انکار کرِ کُنہِ چیٖزس، تٔمۍ سٕنٛدے لٹریچر منٛز تٔمِس دیُن جواب۔ ارے، ارے یار، کس نے قرآن پڑھا ہے؟ قرآن پٔرِو۔ یہِ چھُنہٕ ییٚمِس پتہٕ پتہٕ پکن وٲلۍ سُنٛد طریٖقہٕ کینٛہہ۔ یہِ چھُ قرآنِ مجیدس منٛز خۄداے سُنٛد طریٖقہٕ۔ اتھ پٮ۪ٹھ ہٮ۪کہٕ بہٕ الگ موضوع بیان کٔرِتھ۔ تۄہہِ چھا توجہ؟ کہ اللہ پاک اوس کفارن ہٕنٛدٮ۪ن بٲطل عقٲیدن رد کران۔ تُہۍ چھِوا توجہ؟ اور بیان اوسُکھ کران یِہُنٛدُے۔ بوٗزِو وۄنۍ حدیث۔ اب سنیے، حضور علیہ الصلوۃ والسلامو تہِ چھِ یہودن واریاہ لٹہِ فٲصلہٕ کٔرمٕتۍ۔ کیٛاہ کٔرمٕتۍ؟ توراتہٕ سۭتۍ۔ ژٕ تُلکھ پگاہ حضوٗرن پٮ۪ٹھ تہِ اوٚنٛگٕج۔ قرآنے اوس، تورات کیٛازِ کھوٗجِتھ؟ یُس مےٚ وَنہِ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اور تَمہِ ساتہٕ تہِ ٲس توراتس تحریف گٔمٕژ۔ تَمہِ ساتہٕ تہِ ٲس توراتس تحریف گٔمٕژ۔ آقا علیہ الصلوۃ والسلامو ییٚلہِ تورات منٛز دیُت تِمن سُہ حُکم ثٲبت کٔرِتھ یُس قرآنس منٛز چھُ، تو قادری اگر کسی مخالف کو اس کی کتاب سے سمجھاتا ہے، یہ گستاخی نہیں ہے، بے ادبی نہیں ہے، علم کے ساتھ خیانت نہیں ہے، یہ فرقہ پرستی، مسلکی منافرت نہیں ہے۔ قادری وہ کرتا ہے جو خدا کا بھی طریقہ ہے، مصطفیٰ کا بھی طریقہ ہے۔ ییٚتہِ چھُوا؟ تو نے قرآن کو پڑھا ہی نہیں ہے، کیونکہ تجھے قرآن پڑھنا آتا ہی نہیں ہے۔ توجہ۔ مشکاتس منٛز چھُ حدیث۔ کتھ منٛز؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ روایت کران۔ فرمان فرمو جناب رسول اللہ، الکلمۃ ضالۃ المؤمن، حکمت بھرا کلمہ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ مومنہٕ سُنٛد گُم شُدٕ زیور۔ یہِ چھُ مومنہٕ سُنٛد امانت، با ایمان سُنٛد امانت۔ حیث وجدہا فہو احق بہا۔ ییٚتٮ۪ن تہِ سُہ یہِ حکمت بھرا کلمہٕ لبہِ، سُہ کس نِش تہِ آسہِ، وہ اس کو حاصل کرے۔ عظمت مصطفیٰ، حیات مصطفیٰ، شان مصطفیٰ، عظمت اہل اللہ۔ تُہۍ چھِوا ییٚتہِ؟ ییٚتٮ۪ن تہِ بیان آسہِ آمٕژ کرنہٕ، أسۍ چھِ پران، أسۍ روزو پران۔ آیا کتھ سمجھ؟ پٔکِو برونٛٹھ۔ بہٕ چھُس تیز گژھان وازس منٛز۔ کیٛاہ گژھان؟ گۄڈٕ تھٲیزیو کتھ یاد۔ موبایل۔ گۄڈٕ تھٲیزیو کتھ یاد۔ کتھ تھٲیزیو یاد گۄڈٕ۔ جنگس منٛز چھا انسان آسان تیز کِنہٕ نرم؟ او جوان، دانا جوانو، بہٕ نہ ونو نہٕ نادان، دانا جوانو، ہوش کٔرِو، واریاہ چھُ ہیٚچھُن۔ پوٚز بوزنس گژھِ کلیج تہِ آسُن، پوٚز وننس تہِ گژھِ کلیج آسُن۔ ژٕ کیٛاہ سمجھکھ، کیٛاہ نہٕ سمجھکھ، ییٚتٮ۪ن سمجھ۔ ییٚلہِ ژےٚ جہاد آسی کرُن، کیٛاہ آسی کرُن؟ ژٕ روزکھا تیز کِنہٕ نرم؟ ژٕ نژناوکھا شیر سٕنٛدۍ پٲٹھۍ لال کِنہٕ ژھۄپہٕ کٔرِتھ بیٚہکھ؟ یپٲرۍ ما یی تہٕ درٛاڑ کرس۔ یپٲرۍ ما یی تہٕ درٛاڑ کرس۔ بُنیٲدی چھُنہٕ سہس آسان درٛاڑ کرُن کینٛہہ۔ سُہ چھُ واریاہن کِلومیٖٹرن تام چشمہٕ نژناوٲنی یوت۔ تِم چشمہٕ نژناونہٕ سۭتی یوت چھِ شال گۄپھن اژان۔ تُہۍ چھِوا ییٚتہِ؟ امیُک مطلب گوٚو نہٕ مےٚ ووٚن پانس شیر۔ مگر ییٚمہِ ساتہٕ بہٕ مٲدانس منٛز چھُس، وٕنکیٚس چھُس نہٕ بہٕ مٲدانس منٛز، وٕنکیٚس چھُس نہٕ بہٕ سُہ کینٛہہ یُس تۄہہِ نیٚبرٕ کنہِ وٕچھوُن۔ نہ، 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 بہٕ چھُس نالایق، بہٕ سجہِ نہٕ تُہنٛدٮ۪ن بوٗٹن رٲچھ۔ سُہ چھُس نہٕ بہٕ کینٛہہ یُس نہٕ تُہنٛدٮ۪ن بوٗٹن رٲچھ سجہِ، سُہ چھُس نہٕ بہٕ ییٚتٮ۪ن کینٛہہ۔ بس۔ بس۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ییٚلہِ جنگ کرِ، جہاد کرِ، یہِ کیٛاہ چھُ آسان؟ وَنہٕ بڑِ۔ ساروی کھۄتہٕ بوٚڑ جہاد کیٛاہ گوٚو؟ بوز صحیح حدیث۔ ابو سعید خدری رضی اللہ عنہ روایت کران، هذا حديث صحيح۔ تُہۍ چھِوا ییٚتہِ؟ خراب گوکھ جوانا، مۄکلیوکھ۔ وۄنۍ دوٚپہے، دستگیٖر چھُنہٕ گرٕ یِوان سالہٕ۔ وۄنۍ دوٚپہے، دستگیٖر چھُنہٕ گرٕ یِوان۔ مۄکلیوکھ، دستگیٖرس نِش ژوٚٹوکھ۔ ابو سعید خدری فرماوان، حضور علیہ الصلوۃ والسلام فرمو، افضل الجہاد، ساروی کھۄتہٕ بہتر جہاد، ساروی کھۄتہٕ کلمۃ عدل، کلمۃ عدل کیٛاہ گوٚو؟ وضع الشيء في محله، پرٛٮ۪تھ کُنہِ چیٖزس تمہِ چیٖزُک مقام دیُن، یہِ گوٚو عدل، یعنی برابر کرُن۔ ٹوپہِ چھِ کلس پٮ۪ٹھ جاے، یہِ چھِ تھاوٕنۍ کتھ پٮ۪ٹھ؟ بوٗٹس چھِ کھۄرس منٛز جاے، سُہ چھُ تھاوُن کھۄرس منٛز۔ یہِ کیٛاہ گوٚو؟ اگر بوٗٹ کھول کلس، ٹوٗپۍ وٲج کھۄرس، یہِ گوٚو وضع الشيء في غير محله، یہِ گوٚو ظُلم۔ یہِ کیٛاہ گوٚو؟ ظُلم۔ کلمہٕ چھِ ونان کتھِ۔ عدلٕچ کتھ کرٕنۍ۔ کیٛاہ؟ عند سلطان جائر، ظٲلم بادشاہس برونٛٹھ کنہِ۔ او امیر جائر، یا ظٲلم حٲکمس برونٛٹھ کنہِ۔ تُہۍ چھِوا ییٚتہِ؟ مےٚ چھُ اتھ پٮ۪ٹھ شرح صدر کہِ ضروٗریاتِ دیٖن وٲلِکھ ظنیات کِس درجس پٮ۪ٹھ، اور ظنیات خٲلِکھ ضروٗریاتِ دیٖن کِس درجس پٮ۪ٹھ۔ یہِ گوٚوا ظُلُم کِنہٕ نہ؟ بیٚیہِ گوٚو یہِ سُہ ظُلُم، امہِ کھۄتہٕ زیادٕ ظُلُم ہیٚکہِ نہٕ کانٛہہ کٔرِتھ۔ کیٛازِ؟ امہِ سۭتۍ بدلیو قرآن، امہِ سۭتۍ بدلے احادیث۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ ییٚمہِ ساتہٕ ضروٗریاتِ دیٖنس آو دِنہٕ درجہِ ظنیاتُک، ظنیاتس آو درجہِ دِنہٕ ضروٗریاتِ دیٖنُک۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ امہِ سۭتۍ کیٛاہ گوٚو؟ ظُلُم۔ سُہ ظُلُم یتھ ظُلمس برابر نہٕ کانٛہہ ظُلُم چھُ۔ اتھ ظُلمس خلاف، یہِ ظُلُم کتہِ گوٚو؟ ہر شاخ پہ الو بیٹھا ہے، انجام گلستاں کیا ہوگا؟ ژٕ چھُکھ بے خبر، ژےٚ چھُے ممبرس پٮ۪ٹھ ڈرائیور آسان واز پران۔ کۭتیاہ ثبوٗت گژھنٕے؟ ژٕ چھُکھ بے خبر، ژےٚ چھُے دُکاندار آسان واز پران۔ ژٕ چھُکھ بے خبر، ژےٚ چھُے سُہ آسان واز پران۔ اگر امامتس کھالہن، رۄبہٕ سٕنٛدِ عزتُک قسم، تٔمِس چھُنہٕ قرآنٕے تگان پرُن۔ امہِ کھۄتہٕ ظُلُم کیٛاہ گژھِ؟ أتھۍ خلاف کیٛاہ چھُس بہٕ بیان کران؟ أتھۍ چھُس بہٕ ونان افضل جہاد۔ کیٛاہ چھُس ونان؟ افضل، افضل جہاد، افضل جہاد۔ ییٚمہِ تبلیغ سۭتۍ مٲلِس نِش آو نیٚچوٗ ژٹنہٕ، ہمسایہِ آو ہمسایس نِش ژٹنہٕ، مسجد آیہِ زٕ مسجد بناونہٕ، جوان آو جوانس نِش دوٗر کرنہٕ۔ مسجدن منٛز بنٲیِکھ نعوذ باللہ من ذالک فٹ بال گراؤنڈ، نعوذ باللہ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ اتھ فتنس چھُس بہٕ یژھان قلع قمع کرُن۔ بہٕ چھُس نہٕ تۄہہِ ونان مےٚ پٔکِو سۭتۍ، نہ۔ بہٕ چھُس پیغام ونان۔ جوانس چھُ پانس تام کیٛاہ کرِ۔ یہِ چھَنہٕ تحریٖک کینٛہہ، یہِ چھَنہٕ ایجنسی کینٛہہ، یہِ چھُ پیغام بس۔ جوانس چھُ پانس تام۔ جوانس چھُ پانس تام۔ تھاوٕنۍ نظر۔ ییٚلہِ جہاد کِس میدانس منٛز آسہِ مجاہد اسلام، اتھ چھِ ونان جہاد باللسان۔ کیٛاہ؟ کمہِ سۭتۍ کرُن جہاد؟ تۄہہِ چھا توجہ؟ کتاب چھِ لیچھمٕژ حافظ جلال الدین سیوطی رحمت اللہ تعالیٰ علیہ۔ توجہ۔ انبیاءن ہٕنٛز تنزیہ کٔرمٕژ بیان، پٲکی۔ رسالہٕ اکھ چھُ یہِ۔ اتھ منٛز چھُ یہِ گُستٲخی ہٕنٛز صوٗرتہٕ بیان کران۔ اگر ہسا کانٛہہ یہِ کتھ کرِ، امہِ سۭتۍ گژھِ گُستٲخی، اگر یہِ کتھ کرِ، امہِ سۭتۍ گژھِ گُستٲخی۔ تُہۍ چھِوا ییٚتہِ؟ اکھ صوٗرت یہِ تہِ کٔرمٕژ بیان، اگر کٲنٛسہِ ونو، "ہے، نیر ہے تیٖر رچھن والیا، نیر پانس"، سُہ ونہِ اورٕ واپس، "ہے، نبی تہِ اوس رچھان۔" حافظ جلال الدین سیوطی علیہ رحمہ لیکھان، یہِ چھُ گُستاخ۔ یہِ چھا تتھ رچھنس تہٕ پننِس رچھنس کران برابردی؟ پتہٕ چھُ فتوا تہِ کران نقل۔ أکِس شخصس ہسا آو گُستٲخی ہُنٛد سزا دِنہٕ تہِ مصرس منٛز۔ حافظ جلال الدین 500 ؤری برونٛٹھ، ییٚمۍ سٕنٛز الدر المنثور چھِ تفسیٖر، ییٚمۍ سٕنٛز 15 پارن چھِ جلالینس منٛز بیٛاکھ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ ییٚمۍ سٕنٛز الخصائص الکبریٰ تہِ چھِ، الحاوی للفتاویٰ تہِ چھِ، واریاہ کتاب چھِ یِمو لیچھمٕژ۔ بہٕ ونہٕ نہٕ، بہٕ چھُس تبلیغس منٛز تیز گژھان، چشمہٕ چھِ سُرخ گژھان۔ بہٕ ونہٕ نہٕ یہِ حضوٗرن تہِ آز گژھان، نہ۔ برابردی کرٕ نہٕ بہٕ، نہ، نہ، نہ۔ مگر یہِ ونہٕ، ییٚلہِ دگہِ وٲلِس دگ چھِ جیٚڈ انان، پتہٕ بُتھِ نیٚچُو آسٮ۪س، بوے آسٮ۪س، یار آسٮ۪س، دوس آسٮ۪س۔ تُہۍ چھِوا یہِ؟ جیٚڈ سۭتۍ چھُ أمِس دپان یہِ، ہے کرکھا کِنہٕ نہ؟ ہے نۄقصان۔